السلام علیکم۔ آز بناوو أسۍ بچن باپتھ پریشر کُکرس منٛز اکھ خوٗبصوٗرت تہٕ مزٕ دار کۄکر بِریانی۔ یہِ کرو أسۍ کٔژن تامتھ مِنٹنٕے تیار، تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ أزِچ یہِ بِریانی بناوو أسۍ کۄکرس، تہٕ مےٚ چھُ تھوٚومُت یتھ بانس منٛز یہِ اکھ کَوٕلۍ باسمت وۄزناونہٕ باپتھ، تہٕ بیٚیہِ چھُ مےٚ بیٚیِس کَولہِ منٛز تھوٚومُت یہِ کۄکر سیٖنہٕ میرِنیٹ کرنہٕ باپتھ۔ کۄکر سیٖنس کوٚر مےٚ نیُک نیُک، تہٕ اتھ منٛز ترٛٲو مےٚ بِریانی مسالہٕ، بیٚیہِ ترٛٲومس گنڈٕ اکھ نیُک نیُک کٔرِتھ، تہٕ بیٚیہِ ترٛٲومس باقٕے مسالہٕ تہِ، یتھ منٛز زن اسہِ وۄزُل مرژٕوانٛگن پاوڈر، دانہِ وَل پاوڈر، بٲدیان پاوڈر، شونٛٹھ پاوڈر اوٚڑ اوٚڑ چمچہٕ، لیوٚمب اکھ، سبٕز ٲلہٕ اکھ زٕ، بٕڈ ٲل اکھ، تہٕ یہِ تھوٚو مےٚ میرِنیٹ کرنہٕ باپتھ أڑِس گنٹس۔ اوٚڑ گنٹہٕ گٔژھتھٕے لگٲو أسۍ وۄنۍ پریشر کُکرس منٛز یہِ بِریانی بناوٕنۍ۔ پریشر کُکرُک بانہٕ تھوٚو مےٚ گیسس پٮ۪ٹھ، تہٕ اتھ منٛز ترٛٲے مےٚ زیتوٗن تیٖل اکھ کرٛوٚڈ، تہٕ بیٚیہِ ترٛٲے مےٚ اتھ منٛز 2 چمچہٕ یِم گٮ۪و، یُس بہٕ ییٚتٮ۪ن گریُک گٮ۪و استعمال کران، تہٕ بیٚیہِ ترٛٲے مےٚ اتھ منٛز یِم تیز پتہٕ زٕ۔ کینٛہہ سیکنڈ گٔژھتھٕے ترٛاوو أسۍ یتھ منٛز یہِ میرِنیٹ کٔرِتھ کۄکُر، تہٕ یہِ دِمو أسۍ یتھ کۄکرس ییٚتھۍ گٮ۪وس تہٕ تِلس منٛزٕے تٔلِنۍ۔ یتھ روزو أسۍ لگاتار کھلن دِوان تہٕ تٔلِنۍ دِوان۔ أسۍ دِمو یتھ تیوٗت کال تٔلِنۍ، یوٗت کال وۄنۍ یہِ وۄزُل وۄزُل گژھِ۔ تہٕ یُتھُے وۄنۍ یہِ وۄزُل ہیوٗ گژھِ، تہٕ تیُتھُے ترٛاوو أسۍ وۄنۍ ییٚتٮ۪ن یتھ باسمت، یۄس اَسہِ گۄڈٕنیتھٕے وۄزناونہٕ باپتھ ٲس تھٲومٕژ۔ یہِ چھُس بہٕ ییٚتٮ۪ن کران 200 گرام باسمت استعمال، مطلب اکھ کَوٕلۍ۔ بیٚیہِ ترٛاوٕ بہٕ میٖژٕ کٔرِتھ یتھ اکھ کَوٕلۍ برابر آب تہِ۔ تہٕ امہِ پتہٕ رلاوو أسۍ یہِ صحیح پٲٹھۍ۔ أسۍ ترٛاوو یتھ نوٗنہٕ چمچہٕ اوٚڑ تہِ۔ نوٗن اوس اتھ گۄڈٕنیتھٕے میرِنیٹ کرنہٕ وِزِ تہِ اسہِ ترٛوومُت۔ اتھ تھوٚو مےٚ پٮ۪ٹھٕ ڈھکنہٕ تہٕ أسۍ دِمو یتھ سٹیٖم، یوٗت کال یتھ زٕ ژور سیٖٹی نیرن۔ زٕ ژور سیٖٹی لٔگتھٕے تھاوٕ بہٕ یتھ تلہٕ وۄنۍ تٲو، ژۄچہِ تٲو، تہٕ تھاوَن بہٕ یہِ أتھۍ پٮ۪ٹھٕے۔ امہِ سۭتۍ چھُنہٕ پتہٕ یہِ تلہٕ لاران کینٛہہ۔ تہٕ ژور پانٛژھ سیٖٹی نیٖرِتھ والن بہٕ یہِ، تہٕ سٲنۍ بِریانی چھِ تیار۔ تُہۍ چھِو وٕچھان کٔژَن تامَتھ مِنٹَنٕے گٔے اَسہِ یہِ تیار۔ اگر تۄہہِ گَرٕ پوٚژھ یِیِوٕ تہٕ یا گَرِکٮ۪ن خٲطرٕ آسہِ یہِ اِنسٹنٛٹ بِریانی بَناوٕنۍ، پریشر کُکرَس منٛز بَنِوٕ تۄہہِ یہِ کینٛژھن تامَتھ مِنٹَن منٛز یہِ۔ مگر اوٚڑ گنٹہٕ برٛونٛہٕے چھُ اَسہِ میرِنیٹ کرنہٕ باپتھ یہِ سامان تیار تھاوُن کٔرِتھ۔ یَتھ ترٛاوٕ بہٕ پٮ۪ٹھٕ سجاونہٕ باپتھ یِم خشخاش پھٔلۍ تہِ، یِم چھِ آپشنل، تہٕ بیٚیہِ ترٛاوَس یہِ دانہِ وَل۔ تہٕ سجاوہون اَمی سۭتۍ۔ گَرٕ ٲسۍ آمٕتۍ لۄکٕٹۍ لۄکٕٹۍ پٔژھۍ، تہٕ یِمو کھیٚیہِ یہِ بِریانی تہٕ واریاہ مَزٕ آوُکھ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ اِنسٹنٛٹ بِریانی پَسنٛد آمٕژ۔ تُہۍ تہِ بَنٲیزیو، بیٚیہِ زِ وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ جلدی۔ بِہِو رۄبَس حوالہٕ۔